بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ چھُ سبق نٔیمہِ جمٲژ باپتھ کٲشِر کِتابہِ ہُنٛد۔ تہٕ اُمید چھِ کہِ تُہۍ کٔڑِو کِتاب، رٔٹِو پانَس برٛونٛہہ کَنہِ۔ تہٕ سبقُک یُس زَن عنوان چھُ، ناو چھُ فٲیدٕ۔ فٲیدٕ چھُ تۄہہِ پَتہ ہَے کہِ کیٛاہ چھُ۔ یُس زَن اَسہِ کانٛہہ چیٖز بَنان چھُ، کانٛہہ چیٖز ہٮ۪مو أسۍ، پَتہٕ کٕنو اَمہِ قۭمتہٕ علاوٕ یَتھ ہیوٚتمُت آسہِ، تہٕ أسۍ چھِ وَنان اَسہِ آو فٲیدٕ۔ اگر خۄدا نخواستہٕ اَسہِ اَمہِ قۭمتہٕ کَم کُن، فرض کرے اَسہِ آسہِ کانٛہہ چیٖز 100 ہیوٚتمُت، 120 کٕنُن، أسۍ وَنو اَسہِ سا آو فٲیدٕ اَتھ منٛز، یعنی 20 رۄپیہِ آیہِ علاوٕ۔ اگر وۄنۍ 90نٕے کُن اَسہِ یہِ 100ک چیٖز، تیٚلہِ چھُ اَتھ منٛز نۄقصان۔ تہٕ یہِ چھُ ییٚمہِ سبقُک عنوان، تہٕ یَتھ منٛز چھُ اَکھ واقعہٕ اَکھ لیکھِتھ یَتھ اَفسانَس منٛز۔ تہٕ یہِ چھُ اَسہِ فِکرِ تاران زِ فٲیدٕ کیٛاہ گوٚو، تہٕ اَتھ منٛز چھِ چالٲکی تہِ آمٕژ باونہٕ تہٕ دھوکہٕ دِہی تہِ۔ تہٕ یہِ پَرون أسۍ یہِ سبق، تہٕ پانَے کَرو أسۍ اندازٕ کہِ دھوکہٕ کَتٮ۪تھ چھُ آمُت دِنہٕ، چالٲکی کَتٮ۪تھ چھِ آمٕژ ورتاونہٕ، تہٕ لاپروٲہی کَتٮ۪تھ چھِ آمٕژ کرنہٕ۔ یہِ چھِ اَکھ پرٛٲنۍ کَتھ۔ سُہ درٛاو کامہِ ہٕنٛدِس تلاشَس منٛز۔ تٔمۍ وُچھ اَکھ گُر۔ یعنی ووٚنمُت چھُ کہِ اَکھ کِردار چھُ یَتھ منٛز، یعنی سُہ، یعنی کانٛہہ اَکھ شخصا اوس، یہِ ہسا درٛاو گَرِ پنٛنہِ کامہِ ہٕنٛدِس تلاشَس منٛز۔ یعنی کٲم ژھانٛڈنہٕ خٲطرٕ درٛاو، مٔزوٗرۍ کرنہٕ خٲطرٕ درٛاو گَرِ۔ تہٕ وَتہِ وُچھ تٔمۍ أکِس جایہِ اَکھ گُر اَکھ۔ سُہ آو یہِ گُر ہٮ۪تھ پَنُن گام۔ أمۍ اوٚن یہِ گُر رٔٹِتھ پنٛنِس گامَس منٛز، یعنی پَنُن گَرٕ اوٚنُن۔ گُر وٕچھِتھ گٔے تَسٕنٛز گَرٕ واجِنۍ سٮ۪ٹھاہ، گَرٕ واجِنۍ حٲران۔ یعنی گَرٕ واجِنۍ گٔے خانٛدارِنۍ۔ ییٚلہِ تٔمۍ سٕنٛزِ خانٛدارِنۍ یہِ گُر وُچھ، تہٕ سُہ گٔے سٮ۪ٹھاہ حٲران۔ تٔمۍ ووٚن پنٛنہِ آشنہِ زِ وۄنۍ کَرِ سُہ گُرٮ۪ن ہُنٛد باپار۔ پنٛنہِ خانٛدارِنۍ ووٚن تٔمۍ کہِ بہٕ ہسا کَرٕ وۄنۍ گُرۍ باپار، یعنی گُرۍ اَنَکھ، کٕنَکھ، گُرۍ آس ہٮ۪وان تہٕ کٕنان۔ اَتھ باپارَس چھُ کٲفی فٲیدٕ۔ تہٕ یہِ چھُ پنٛنہِ خانٛدارِنۍ وَنان کہِ اَتھ منٛز ہسا چھُ واریاہ فٲیدٕ۔ دوٚیمہِ دۄہ درٛاو سُہ گُر کٕننہِ۔ ہنا دوٗر پٔکِتھ سَمُکھ تَس اَکھ نفرا۔ تٔمۍ کٔرۍ گُرۍ سٕنٛدۍ تعٲریٖف تہٕ پرٛژھنَس۔ دَپان، دوٚیمہِ دۄہ تُل أمۍ یہِ گُر سۭتۍ کٕننہٕ خٲطرٕ۔ تہٕ ییٚلہِ دوٗر پَہَن ووت، اَکھ نفرا سَمکھیوس وَتہِ۔ أمۍ وُچھ یہِ گُر، أمۍ کٔرۍ سٮ۪ٹھاہ تعٲریٖف أمِس گُرۍ سٕنٛدۍ تہٕ پرٛژھنَس، یہِ چھُیا کٕنُن؟ یعنی گُر چھُیا ژےٚ کٕنُن؟ سوال کوٚرنَس۔ تہٕ گُرۍ وٲلۍ ووٚن واپس، آ، اَوَے درٛاس گَرِ، بہٕ چھُس گُرۍ باپٲرۍ۔ دوٚپنَس، اَمے خٲطرٕ درٛاس بہٕ گَرِ کہِ یہِ گُر کٕننہٕ خٲطرٕ۔ بہٕ ہسا چھُس گُرۍ باپٲرۍ، گُرۍ کٕنَن وول، گُرۍ ہٮ۪نہٕ وول۔ بہٕ چھُسَن یہِ مٔلۍ ہیوٚن یَژھان۔ گۄڈٕ کَرٕ بہٕ أمِس سوٲرۍ۔ أمۍ نفرَن ووٚنُس، دوٚپنَس، بہٕ ہسا چھُسَن یَژھان یہِ گُر مٔلۍ ہیوٚن، تہٕ گۄڈٕ کَرٕ ہا بہٕ أمِس سوٲرۍ۔ پَتہٕ کَرو چُکاو مُکاو، یعنی لفظ کَرو پَتہٕ، ریٹ کَرو پَتہٕ کہِ کۭتِس چھُے ژےٚ کٕنُن، تہٕ سودا کَرو پَتہٕ۔ گۄڈٕ دِمہٕ بہٕ نظرا أمِس، یعنی بہٕ وٕچھِ یہِ کیُتھ چھُ دوران، پَکان کیُتھ چھُ، تیز چھا، لوٚت ما چھُ پَکان۔ تہٕ گُرۍ وٲلۍ ووٚنُس، ٹھیٖک چھُ۔ بَڑٕ آسٲنی سان خریٖدار بننَس پٮ۪ٹھ گوٚو سٮ۪ٹھاہ خۄش۔ یعنی یہِ گوٚو سٮ۪ٹھاہ خۄش کہِ مےٚ بنیٛاو گُرِس خریٖدار۔ خریٖدارَن تھٲو پنٕنۍ کھرٛاو تہٕ کانٛگٕر تٔمِس نِش تہٕ کھوٚت گُرِس۔ أمِس ٲس کھرٛاو کھۄرَن، یعنی یہِ چھُ اَکھ ہَچوٗ کھۄربان آسان، تہٕ یہِ چھِنہٕ وٕنکیٚنَس آسان کینٛہہ۔ برونٛٹھ اوس یہِ گامَن منٛز اَمیُک زیادٕ استعمال گژھان۔ یہِ ٲس لٔکرِ ہٕنٛز یِوان بَناونہٕ تہٕ اَتھ ٲسۍ رَنٛدَکھ یِوان لاگنہٕ پَتہٕ پٮ۪ٹھ چَپلہِ ہِنٛدۍ پٲٹھۍ، پَتہٕ ٲس کھۄرَن منٛز یِوان یہِ لاگنہٕ، اَتھ ٲسۍ وَنان کھرٛاو۔ تہٕ یہِ کھرٛاو تہٕ بیٚیہِ کوٚر أمۍ کانٛگٕر أمِس حوالہٕ دوٚپنَس، "یہِ چھی ییٚتھٕے۔" تہٕ کھوٚت گُرِس۔ تٔمۍ یُتھُے گُرِس کَمچہٕ ووے، گُر ژوٚل واو۔ یعنی دَپان، یُتھُے ہسا یِم گُرِس کَمچہٕ دَب کوٚڑ تہٕ گُر دوریٛاو تیز، گُر لوٚگ واریاہ تیز پَکنہِ۔ کینٛژھ کٲلۍ پَتَے ڈوٚل سُہ نظرِ۔ ژیر تام پرٛاریو باپٲرۍ، اما پوٚز خریٖدار آو نہٕ واپس۔ دَپان، یوٚتام أمِس گُرۍ وٲلۍ سٕنٛز نظر ٲس أمِس گُرِس پٮ۪ٹھ، تہٕ اوٚتام وُچھ أمۍ۔ پَتہٕ ییٚلہِ یہِ ژھایہِ کُن گوٚو، گوٚو یہِ پانَس، تہٕ دَپان، ژیر تام، شام تام چھُ پرٛاران یہِ، مگر یہِ گُرۍ وول، یہِ آو نہٕ خریٖدار واپس کینٛہہ۔ شامَس آو باپٲرۍ پھٕٹمٕتیو کوٹھیو گَرٕ۔ یعنی یہِ آو پشیمان گٔژھِتھ، منٛدچھِتھ آو شامَس واپس گَرٕ۔ تہٕ زنانہِ پرٛژھُس، "گُر کُنتھنا؟ گُر کُنتھنا؟ کوتاہ فٲیدٕ آوُے؟" "آ،" تٔمۍ ووٚننَس اعتماد سان۔ یعنی خانٛدارِنۍ ییٚلہِ أمِس پرٛژھ، تِکیٛازِ یہِ آو گُرۍ بغٲر گَرٕ، أمِس باسیٛو کہِ أمۍ چھُ گُر کُنمُت، تہٕ دَپان، أمۍ ہسا دوٚپنَس، "ژےٚ کُنتھنا گُر؟" أمۍ دوٚپنَس، "آ،" بَڑٕ اطمینان سان ووٚننَس، "گُر کُن تیٖتسٕے، ییٖتِس اوٚنمُت اوس۔" دوٚپنَس، "ییٖتِس مےٚ گُر اوٚنمُت اوس، تیٖتسٕے کُن۔" أمۍ کۭتِس اوس اوٚنمُت؟ أمۍ تہِ اوس یِتھَے کٔنۍ گُر وَتہِ پٮ۪ٹھ تُلمُت، مٔلۍ ؤلۍ اوس نہٕ ہیوٚتمُت کینٛہہ، تہٕ نِنہٕ وٲلۍ تہِ نیوٗ یِتھَے کٔنۍ، یعنی أمۍ تہِ دیُت نہٕ أمِس کانٛہہ پونٛسا وونٛسا کینٛہہ۔ وۄنۍ گوٚو فٲیدٕ۔ دوٚپُس، وۄنۍ گوٚو یَتھ منٛز یُس نفع آو، سُہ گٔے کھرٛاو تہٕ کانٛگٕر۔ یعنی یہِ کھرٛاو تہٕ کانٛگٕر آیہِ نفع۔ تہٕ یَتھ افسانَس منٛز چھُ یہِ چیٖز کہِ اَکھ کِردار یُس زَن یہِ چھُ، سُہ درٛاو، یعنی یہِ شخص، اَتہِ چھُ أمِس کُن کہِ أمۍ کٔر لاپروٲہی۔ کَتٮ۪تھ کٔرٕن لاپروٲہی؟ یِتھ پٲٹھۍ أمۍ گُرۍ وٲلِس، أمِس خریٖدارَس گُر کھسنہٕ خٲطرٕ دیُت۔ یعنی اگر یہِ أمِس دِیہِ ہے نہٕ کینٛہہ یہِ گُر کھسنہٕ خٲطرٕ، تہٕ تیٚلہِ گژھِ ہے نہٕ أمِس اَتھٕ منٛز یہِ کینٛہہ۔ نمبر 2 اوس أمۍ تہِ اوٚنمُت یہِ یِتھَے کٔنۍ رٔٹِتھ، ژوٗرِ اوس یہِ، مٲنۍتو تُہۍ، ژوٗرے اوس اوٚنمُت رٔٹِتھ، تہٕ أمِس میوٗل اَمیُک یہِ سزا۔ تہٕ دوٚیِم چیٖز چھُ کہِ یُس زَن خریٖدار اوس، یہِ اوس زبردست چالاک، یعنی أمۍ ورتٲو پَنٕنۍ چالٲکی، تہٕ مگر سۭتی وَنوس، یہِ اوس دھوکہٕ باز تہِ، کیٛازِ أمۍ کوٚر أمِس سۭتۍ اَپُز۔ لفظ کوٚرُن أمِس سۭتۍ کہِ بہٕ ہسا کَرٕ گُرِس ہوٚتام سوٲرۍ، پَتہٕ کَرو أسۍ چُکاو مُکاو، یعنی سودا کَرو أسۍ پَتہٕ، لفظ کَرو پَتہٕ۔ تہٕ یعنی ییٚتہِ چھُ یہِ کہِ دھوکہٕ دی، چالٲکی اگر آسہِ اِنسانَس، مگر یہِ گژھِ جان طریٖقَس منٛز، یہِ گژھِ نہٕ دھوکہٕ دِہی خٲطرٕ چالٲکی آسٕنۍ کہِ اِنسان گژھِ چالاک آسُن، یہِ گژھِ پوٗرٕ مغز آسُن، پوٗرٕ باہوش آسُن، مگر بیٚکِس دھوکہٕ گژھِ نہٕ دیُن کینٛہہ۔ تہٕ یِتھ کٔنۍ چھُ یُس زَن یہِ سبق چھُ، یہِ ووت اَنٛد۔ تہٕ یُس زَن یہِ سبق چھُ، یہِ چھُ لیوٗکھمُت ڈاکٹر اومکار ناتھ کول، ہِندی پٮ۪ٹھ ترجم پیاری ہتاش۔ یعنی ڈاکٹر اومکار ناتھ کولن چھُ یہِ لیوٗکھمُت ہِندیَس منٛز، تہٕ اَتھ چھُ کٲشُر ترجمہٕ کوٚرمُت پیاری ہتاشن اَتھ افسانس۔ ڈاکٹر اومکار کول چھِ مٲہِرِ لسانیات، یعنی یِم چھِ لِنٛگوِسٹ، یِمو چھِ کٲشِر تہٕ ہِندی زبٲنۍ منٛز واریاہ افسانہٕ لیٖکھمٕتۍ۔ یِم روٗدۍ واریاہس کالس Central Institute of Indian Languages میسورٕکۍ director. اَمہِ علاوٕ ٲسۍ یِم ناردٲرٕن ریجنل سینٹر پٹیالہٕکۍ پرنسپل۔ یِمو چھِ واریاہ تحقیٖقی مقالہٕ لیٖکھمٕتۍ۔ فٲیدٕ افسانہٕ چھُ یِمو ہِندی زبٲنۍ منٛز لیوٗکھمُت تہٕ اَمِکۍ کٲشِر ترجمہٕ کار چھِ پیاری ہتاش۔ فٲیدٕ افسانہٕ چھُ سٮ۪ٹھٕے مٲرۍ موٚنٛد افسانہٕ آسنہٕ علاوٕ کٲفی دلچسپ۔ اَتھ منٛز چھُ طنز تہٕ مزاح تہِ۔ مرکزی کردار سٕنٛز بے حسی تہٕ بے کلٲزی پٮ۪ٹھ چھُ اَسُن یِوان۔ خریٖدار سٕنٛز چالٲکی چھِ خۄش کران، مگر تسُنٛد دھوکہٕ دیُن چھُ کھران تہٕ تس مُتعلق نفرت وۄتلان۔ اَمہِ ساتہٕ چھِ مرکزی کردارس سۭتۍ ہمدردی وۄتلان۔ تہٕ یہِ چھِ زان یَتھ افسانس مُتعلق۔ تہٕ اَتھ چھِ پتہٕ کَنۍ یِم زَن کینٛہہ لفظ چھِ دِتھ، کامہِ ہُنٛد تلاش و کٲم کار ژھارُن، گرٕ واجِنۍ، آشِنۍ، خاندارِنۍ، باپار کرُن، کاربار کرُن، تجارت کرُن، پھُٹمٕتیو کۄٹھیو و تھٔکِتھ ژھیٚنِتھ لوٗسِتھ، بے ہمت گٔژھِتھ، کمچہِ، چھانٹہٕ یَتھ وَنان چھِ، سُہ رَز ییٚمہِ سۭتۍ گُرِس مار چھِ دِوان، یعنی ییٚمہِ سۭتۍ گُرِس چھِ لایان۔ تہٕ یَتھ چھُ پوٚتُس سوال دِتھ، انشاءاللہ یِم سوال